السلام علیکم۔ مےٚ اوس اکھ پوسٹ ترٛوومُت، تُہۍ ترٛٲیِو سا مےٚ کینٛہہ اِسلامِک کوسچن اور بہٕ دِمو تۄہہِ تِمن ہُنٛد جواب۔ مےٚ ٲسۍ واریاہ کوسچن آمٕتۍ اور تتھ پٮ۪ٹھ ٲسۍ کینٛہہ مسلہٕ تہِ آمٕتۍ۔ مسلن ہُنٛد جواب ہٮ۪کہٕ نہٕ بہٕ دِتھ کینٛہہ، مسلن ہُنٛد جواب ہیٚکہِ اکھ عالم دِتھ، اکھ مُفتی دِتھ۔ مےٚ یِم کوسچن پتہ ٲسۍ تِم تُلۍ مےٚ اور تِمن ہُنٛد جواب دِمہٕ بہٕ۔ ویٖڈیو وٕچھزیو فُل۔ چلو دوستو، پرو گۄڈٕنیُک کوسچن۔ راہی عامر، السلام علیکم ورحمۃ اللہ۔ برو، کیسے ہو؟ میرا نام عامر ہے، میں چار شریف ڈلون میں رہتا ہوں۔ میں اللہ کے فضل و کرم سے حافظ قرآن ہوں۔ میں آپ کا بہت بڑا فین ہوں۔ شکریہ بوے، ژٕ چھُکھ حافظ قرآن اور میانہِ خٲطرٕ کٔرزِ دعا۔ میرا سوال یہ ہے کہ کون سے جانور جنت میں جائیں گے اور کتنے ہوں گے؟ امید کرتا ہوں آپ جواب ضرور دیں گے۔ انشاءاللہ بہٕ کرٕ کوٗشِش جواب ضروٗر دِنٕچ۔ ٹوٹل گژھن 10 جانور جنتس منٛز۔ بکرا، ییٚمِس ژھاوُل چھِ ونان، نمبر 2 گاو، نمبر 3 مچھلی، نمبر 4 مینڈا۔ سُہ مینڈا ییٚلہِ اسماعیل علیہ الصلوۃ والسلام ہیٚژیوکھ ذبح کرُن اور حضرت اللہ جل شانہ ووٚن جبریلس، جلدی گژھ اور اسماعیل بچاوُن، تٔمۍ نیوٗ تتٮ۪ن مینڈا اور سُہ گژھِ جنتس اندر دٲخل۔ نمبر 5 اجل، گُر، یُس ابراہیم علیہ الصلوۃ والسلام سُنٛد اوس۔ نمبر 6 نملہ، ریٚے۔ ییٚلہِ حضرت سلیمان علیہ الصلوۃ والسلام اوس لشکر پکان اور پتہٕ ونیو اکہِ ریٚے، دوٚپُن، اورٕ ہسا چھُ حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد فوج پکان، سٲری ترٛٲیِو سا پننٮ۪ن پننٮ۪ن واجن منٛز دَو، تِکیازِ تُہۍ مٔرِو۔ اللہ تعالیٰ ہس کھٔژ تٕہٕنٛز سۄ کتھ پسنٛد، اللہ تعالیٰ ہن کوٚر سُہ واقعہ قرآنِ مجیدس منٛز بیان اور ریٚے گژھن جنتس اندر دٲخل۔ نمبر 7 ہُد ہُد، پرندٕ، ییٚمۍ حضرت سلیمان علیہ الصلوۃ والسلامس سۭتۍ کتھ کٔر۔ نمبر 8 اوٗنٹ اور نمبر 9 کھر، عزیر علیہ الصلوۃ والسلام سُنٛد۔ نمبر 10 کُتا، ہوٗن، اصحابِ کہافن ہُنٛد۔ چھےٚ اُمید ژےٚ آسی میون جواب آمُت سمجھ۔ چلو دوستو، بیٛاکھ کوسچن۔ اعجاز صوفی، how many number of Makki surahs in Quran? Total کٔژ سوٗر چھِ قرآن مجیدس منٛز؟ 114۔ اور مکی سوٗر کٔژ چھِ؟ تِم چھِ 86۔ اکھ کوسچن، بٹ نوٗرین، how many ayat in Holy Quran? قرآنس منٛز کٔژ آیات چھِ؟ 6666 آیات چھِ قرآن مجیدس منٛز۔ وانی رشید، نماز میں کتنے سنتیں ہیں اور کون کون ہے؟ مگر سرچ نہیں کرنا، گوگل، یوٹیوب، FB وغیرہ پہ۔ اگر پتا ہے تو بولنا، اگر نہیں تو سیدھے بولنا، مجھے پتا نہیں ہے۔ باقی لو you. گویا مےٚ چھےٚ پتہ نمازِ منٛز چھِ 52 سۄنت اور اَڑٮ۪ن رِوایتن منٛز چھِ آمٕتۍ 53، 53 سۄنت۔ بہٕ ہٮ۪کہٕ نہٕ تِم بیان کٔرِتھ، ویٖڈیو بنہِ واریاہ زیوٗٹھ۔ خۄداے سٕنٛدِ کرمہٕ سۭتۍ چھِ مےٚ تِم سٲری پتہ۔ انشاءاللہ اگر آو کُنہِ ساتہٕ موقعہٕ تہٕ ونو تِم تہِ۔ بیٛاکھ کوسچن، شارق بن بشیر، how many pillars of Iman are there? ایٖمانس کٔژ پِلر چھِ؟ ایٖمانس ہسا چھِ شےٚ پِلر۔ اکھ، خۄدایس پٮ۪ٹھ یقیٖن۔ نمبر 2، اللہ تعالیٰ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ یقیٖن۔ نمبر 3، اللہ تعالیٰ سٕنٛدٮ۪ن کِتابن پٮ۪ٹھ یقیٖن۔ نمبر 4، رسول علیٰ نبینا علیہ الصلوۃ والسلامن پٮ۪ٹھ یقیٖن۔ نمبر 5، یہِ تہِ سٲنِس تقدیٖرس منٛز لیکھِتھ آسہِ تتھ پٮ۪ٹھ یقیٖن۔ اور بیٛاکھ نمبر 6، قیامت کِس دۄہس پٮ۪ٹھ۔ سوالس میلیو ژےٚ جواب؟ کمنٹ کٔرزِ ضروٗر۔ کوسچن، منتظر الاسلام، قرآن میں وہ کون سی آیت ہے جس میں ایک ہی بار صرف دو پیش آیا ہے؟ اگر ہمت ہے تو ایکسپٹ کرو۔ بایا، مےٚ چھَنہٕ پَیی قرآنَس منٛز کۄس آیت چھِ۔ کمنٹَس منٛز ؤنۍزِ ضروٗر سُہ کُس سوٗرٕ چھُ اور سۄ کۄس آیت چھےٚ۔ ہارون، name the prophet who live in belly of a fish. سُہ گوٚو یوٗنُس علیٰ نبینا علیہ الصلوۃ والسلام۔ SH Aqeel, وضو میں کتنے فرائض ہیں اور سنتیں ہیں؟ وضوَس منٛز کٔژ فرض تہٕ کٔژ سنت چھِ؟ وضوَس منٛز چھِ ترٛےٚ سنت اور ژور فرض۔ روف ریڈوانی، قرآن میں کل کتنے سجدے تلاوت ہے؟ قرآن مجیدس منٛز کۭتیاہ سجدے تلاوت چھِ؟ قرآن مجیدس منٛز چھِ ٹوٹل 15 سجدے تلاوت۔ قیصر یوسف، کوسچن چھُم زبردست ترٛوومُت۔ اگر جواب دو گے تو I will salute you. اگر ژےٚ جواب دیُتُتھ، بہٕ ہسا کرے ژےٚ سلیوٹ۔ ٹھیٖک؟ الحمد شریف میں دوسری آیات میں الف پہ زبر ہے ہی نہیں، لیکن پڑھی جاتی ہے، لیکن کیوں؟ الحمد شریفس منٛز یُس دوٚیِم آیات چھِ، الرحمن الرحیم، تتھ پٮ۪ٹھ ہسا چھنہٕ زبر کِہیٖنۍ نہٕ، الفس پٮ۪ٹھ چھنہٕ زبر کِہیٖنۍ نہٕ، لیکن پران چھِ۔ کیازِ چھِ پران، امیُک جواب دِمے بہٕ ژےٚ، مگر پوٗرٕ سمجھِ زِ بہٕ کیٛاہ ونہٕ، یہِ سمجھِ زِ اصل پٲٹھۍ۔ الرحمن الرحیم یُس یہِ لیکھِتھ چھُ، ییٚلہِ تہِ قرآنِ مجیدس منٛز کُنہِ تہِ جایہِ آسہِ الف تہٕ لام یِوان آیات پٮ۪ٹھ شروٗعس منٛز، مگر الفس پٮ۪ٹھ آسہِ نہٕ زبر آسان کِہیٖنۍ نہٕ، تَمہِ ساتہٕ چھِ پٮ۪وان الفس پٮ۪ٹھ زبر ترٛاوُن۔ الحمدللہ رب العالمین، الرحمن الرحیم، الف لام چھُ یِوان مگر اتھ گۄڈٕنیتھ، اَمہِ ساتہٕ چھِ پٮ۪وان الفس پٮ۪ٹھ ضروٗری زبر ترٛاوٕنۍ۔ زبرِ ورٲے ہٮ۪کو نہٕ اتھ پٮ۪ٹھ نہ پیش ترٛٲوِتھ، نہ زیر ترٛٲوِتھ، کٕہٕنۍ تہِ ہٮ۪کو نہٕ بیٚیہِ ترٛٲوِتھ۔ فار ایگزامپل، أسۍ نِمو یہِ آیات۔ اتٮ۪ن چھُ ارجعی الی ربک راضیۃ مرضیہ۔ یہِ ارجعی چھُ، اتٮ۪ن چھُ الفس پٮ۪ٹھ چھنہٕ اتٮ۪ن نہ زبر، نہ زیر، نہ پیش، نہ کینٛہہ۔ مگر اتٮ۪ن کیازِ پوٚرُکھ ارجعی؟ اتہِ کیازِ الفس تل زیر ترٛاوان؟ اتٮ۪ن چھِ امہِ موٗجوٗب الفس تل زیر ترٛاوان، تِکیازِ یُس امہِ ساتہٕ اتھ ترٛیٚیِم حروٗف آسہِ نا، ترٛیٚیِم حروٗف یُس آسہِ نا، سُہ تَتھ پٮ۪ٹھ کُس آسہِ، تَتھ پٮ۪ٹھ اگر پیش آسہِ، زبر آسہِ، زیر آسہِ، سُہ چھُ مےٚ اَتہِ ترٛاوُن۔ تُہۍ وٕچھِو، اَتٮ۪ن چھُ ترٛیٚیِمِس حرفَس پٮ۪ٹھ زیر، سُہ آسہِ زیر پیٚیہِ اَتٮ۪ن ترٛاوُن ألفَس تَل، اَوَے پیٚو بَناوُن ارجعی۔ اگر وۄنۍ لام یی ہا را چہِ جایہِ، تیٚلہِ پیٚیہِ ہا پَرُن الجئی، الجئی، تیٚلہِ ٲس پٮ۪وان زبر ترٛاوٕنۍ۔ اَتٮ۪ن پیٚیہِ نہٕ زبر ترٛاوٕنۍ کِہیٖنۍ، تِکیٛازِ ییٚلہِ ألِف تہٕ لام یی شروٗعَس منٛز، تَمہِ ساتہٕ چھِ زبر ترٛاوٕنۍ۔ ییٚلہِ ألِف تہٕ لام یی نہٕ شروٗعَس منٛز کِہیٖنۍ نہٕ آیا تہِ، تَمہِ ساتہٕ یُس ترٛیٚیِمِس حرفَس پٮ۪ٹھ آسہِ، سُے چھُ پٮ۪وان اَتٮ۪ن ترٛاوُن۔ مےٚ چھےٚ پوٗرٕ اُمید ژےٚ آسی جواب آمُت سَمٕجھ۔ ژےٚ بیٚیہِ تہِ چھِ کَنفیوٗجن، میٛٲنۍ اِنسٹاگرٛام لِنک چھِ ڈِسکرِپشن منٛز، اِنسٹاگرٛامَس پٮ۪ٹھ کٔرۍزِ مےٚ میسیج اور بہٕ دِمے ژےٚ اَصٕل پٲٹھۍ جواب۔ مائی پینٹنگ، نبی پاک صلی اللہ علیہ وسلم نے دعوت کا کام کتنے سال کیا؟ 53 ؤرین کٔر تٔمۍ دعوت کٲم۔ میٛٲنۍ لَوٲرٕس، سوال یہ ہے کہ اگر محمد صلی اللہ علیہ وسلم خود اذان دیتے تو کیا ہوگا؟ اگر نبی پاک صلی اللہ علیہ وسلم پانے پرِ ہا بانگ، تیٚلہِ کیٛاہ گژھِ ہا؟ بایا، مےٚ چھَنہٕ پَیی تیٚلہِ کیٛاہ گژھِ ہا، کمنٹ منٛز ؤنۍزِ ضروٗر تیٚلہِ کیٛاہ گژھِ ہا۔ چلو دوستو، أزیُک ویٖڈیو اوس اوٚتُے تام۔ مےٚ چھےٚ پوٗرٕ اُمید تۄہہِ آسیو پنٛنٮ۪ن سوالن جواب میلیومُت۔ تَتھ منٛز ؤنۍزیو ضروٗر مےٚ ما گٔے کُنہِ جایہِ کانٛہہ غلطی اور سۄ غلطی کَرٕ بہٕ دوٗر۔ بیٚیہِ وَنو بہٕ اَکھ کَتھ، یہِ ویٖڈیو پیوٚو واریاہ مُشکِلاتَن منٛز بَناوُن، تِکیٛازِ مےٚ پھُٹ پَنُن موبایل فون، 29,000 کا اوس یہِ، یہِ پھُٹ۔ مےٚ ہیوٚت بیٚیِس آز موبایل فون، دوٚپمَس، "مےٚ دِ سا پَنُن موبایل فون اور بہٕ بَناو ویٖڈیو۔" چلو دوستو، سپورٹ کٔرۍزیو۔ فی الحال چھُس بہٕ موبایلہٕ روٚس، بہٕ چھُس چلاوان کی پیڈ دار موبایل وٕنکیٚس۔ چلو دوستو، دِیِو اِجازت، اللہ حافظ۔ مِلو بیٚیِس ویٖڈیوَس منٛز، بیٚیہِ کٲنٛسہِ یوٗٹیوٗبرَس پٮ۪ٹھ، بیٚیہِ کٲنٛسہِ ٹاپِکَس پٮ۪ٹھ۔ توٚتام چھُو تۄہہِ سارنٕے اللہ حافظ۔